بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ چھِ درجہ چارم، تٲریٖخ چھِ آز 29 مئی 2020، جمعۃ المبارک۔ مضموٗن چھُ اُردو تہٕ سون لیسن چھُ سیب۔ بچو، سبق اَمیُک پوٚر اَسہِ اوترٕ تہٕ بیٚیہِ کوٚر سوال اکھ۔ آز کرو أسۍ سوال نمبر دوٚیِم۔ سوال نمبر دوٚیِمیُک پارٹ 1 چھُ یِتھ پٲٹھۍ، سیب کس قسم کی آب و ہوا والے علاقے میں پایا جاتا ہے؟ دَپان، یُس ہسا یہِ اَمبُر چھُ، یہِ کِمن علاقن منٛز تہٕ کَتھ آب و ہواہَس منٛز چھُ یِوان وۄپداونہٕ؟ جواب چھُ، سیب بہت ہی گرم یا بہت ہی سرد آب و ہوا والے علاقوں میں پایا جاتا ہے۔ دَپان، یہِ اَمبرِچ پیداوار چھِ یِوان تِمن علاقن منٛز کرنہٕ، ییٚتہِ نہٕ زیادٕ گرمی آسہِ تہٕ نہٕ زیادٕ سردی آسہِ۔ تِمن علاقن منٛز چھِ یِوان اَمِچ پیداوار کرنہٕ۔ دوٚیِم سوال چھُ، امریکہ میں سیب کی کتنی اقسام موجود ہیں؟ امریکہس منٛز کۭتیٛاہ قٕسم چھِ اَمبرٮ۪ن ہٕنٛدۍ موٗجوٗد؟ یہِ چھُ تۄہہِ سبقس منٛز تہِ مےٚ ووٚنمُت۔ امریکہ میں سیب کی 7000 قسمیں موجود ہیں۔ امریکہس منٛز حظ چھِ 7000 قٕسم موٗجوٗد۔ پارٹ نمبر 3 چھُ، سیب کے اندر کون سے عناصر پائے جاتے ہیں؟ دَپان، اَمبرِس اندر کُس کُس عناصر ہسا چھُ موٗجوٗد؟ سیب میں فاسفورس، پوٹاشیم، بوران، وٹامن جیسے مفید عناصر پائے جاتے ہیں۔ اَمبرِس اندر ہسا چھِ فاسفورس، پوٹاشیم، بوران تہٕ واریاہ وٹامن شٲمِل، یِم سانہِ صحت خٲطرٕ واریاہ فٲیدٕ مند چھِ۔ پارٹ 4 چھُ، روزانہ ایک سیب کھانا کیوں فائدہ مند ہے؟ دَپان، دۄہَے دۄہَے اکھ اَمبُر کھیوٚن کیٛازِ چھُ ضروٗری سانہِ خٲطرٕ؟ جواب چھُ، روزانہ ایک سیب کھانے سے انسان ڈاکٹر سے دور رہ سکتا ہے۔ دَپان، روزانہ اکھ اَمبُر کھٮ۪نہٕ سۭتۍ چھُ اِنسان ڈاکٹرَس نِش دوٗر ہٮ۪کان روٗزِتھ، کیٛازِکہِ تَس چھَنہٕ کانٛہہ بٮ۪مٲرۍ لَگان۔ یہِ اوس سوال نمبر 2، تہٕ پگاہ کرو أسۍ اِنشاء اللہ سوال نمبر 3۔ یہِ لیکھزیو کاپی پٮ۪ٹھ صاف صاف تہٕ بیٚیہِ کٔرۍزیو یاد۔